لایان ٲسۍ چھک چوک زن ٲسۍ بم، سلمان آغاہن روٚٹ یِہوٚے غم، نہ برٛونٛہہ کن کوٚر نہ تِمن دم۔ ہا پٲکِستانو، زانٛہہ نہ ژےٚ توٚگیو، ییٚلہِ وُچھ مےٚ تیٚلہِ ہا چھُکھ ہاران۔ پانس بِریانی چھُکھ نہ ژٕ ٹھاسان، کٲشرٮ۪ن چھُکھ فاقے ژٕ ماران۔ ہو، ژےٚ نیٖلے یا دگہِ سۭتۍ یِم نم، ژےٚ لوے یا اِنگلینڈن یہِ بم، نہ ژےٚ کوٚر یا پروردگارن دم۔ ہا پٲکِستانو۔ ٹوٹھا، کیٛاہ چھُکھ سنگیٖنس منٛز گوٚمُت؟ تو گوٚبرا گژھ نا۔ کیٛاہ دٔلیٖل؟ نو کالہٕ وٕچھِتھ نا ژےٚ دبراے، ٹاسراے، بمبار، بنگول۔ مگر چوب، مگر چوب پٲکِستان کٮ۪ن۔ اہن، تِمن پیٚیہِ چوب، ژےٚ کتھ چھُے پاک پروردگارا، چوب ہتو نو وۄنۍ مےٚ ٲس دگ، بہٕ چھُس نا بچپن پٮ۪ٹھے تِمنٕے سۭتۍ۔ ینہٕ پٮ۪ٹھ ژٕ تِمن سۭتۍ روٗدُکھ نا، تنہٕ پٮ۪ٹھ ہور تِمو، تنہٕ پٮ۪ٹھ۔ اگر ژٕ کرکھ نہٕ کٲم، ژٕ روزکھٕے نہٕ تِمن سۭتۍ۔ ہتو بیکلا، 92 منٛز اوسُس نا بہٕ تِمنٕے سۭتۍ، ییٚلہِ تِمو سُہ کپ نیوٗ۔ روزکھا کینیاہس سۭتۍ اگر ژٕ روزکھ نا؟ تیٚلہِ اوس تِمن عمران ہاشمی کیپٹن ہو، سُہ اوس اکھ اکھ، مگر نہ، عمران ہاشمی چھُ یہِ ہا، سُہ اوس اکھ اکھ یہِ عمران خان ہو، سُہ اوس اکھ اکھ بال۔ ژھٕن بلاے، ژھٕن بلاے، بہٕ چھُسے ونان راتس ما آسن کرٛٮ۪کہٕ دِوان، راتس تہِ اوسُکھ پتہٕ دِوان کرٛٮ۪کہٕ۔ ہتو دِم نا، ہتو دِم نا۔ تو میچ کیٛاہ کرٕ؟ ہتو مےٚ ژوٚٹ کالہٕ پھٮ۪رن، ژٕ گوٚژھکھ میٲنۍ پلو وٕچھُن اپارِ، زن چھُ باورٕ ہٲنیو روٚٹمُت کُس تام لیُکھنومُت چھُ۔ بہٕ چھُس دپان میچ مۄکلیو یُکُن، یُکُن ؤتھیو تہٕ شۄنٛگیو۔ پتہٕ اوسُس سُہ کمنٹری تہِ وٕچھان، اس نے وہ کیا، اس نے یہ لیا، اس نے مین آف the match کُس آو، مین آف the series کُس آو، یہِ ہن تہِ اوسُکھ ژٕ پتہٕ وٕچھان۔ وٕچھان ہا، ہتو وٕچھان ہا، نہ۔ مےٚ کٔر وۄنۍ کٲم، مٔمی کھَرِ روٚٹُس نا بہٕ، تٔمۍ دِژ بے عزتی، دوٚپُن، "یہِ کیٛازِ چھُ آسان مول راتَس بِہِتھ؟" مےٚ دوٚپُس، "یہِ چھُ آسان کیٛاہ تام وظیفہٕ پَران۔" نو بیٚیہِ کیٛاہ وَنہٕ ہَس پَتہٕ؟ ٹھیٖک۔ مےٚ دوٚپُس، "یہِ چھُ روزدَر۔" دوٚپُن، "اَہَن روزدَر چھُس۔" دوٚپُن، "یہِ چھُ دۄہلہِ کَم۔" مےٚ دوٚپُس، "چٲنی درٛے اوس نٮ۪مازِ تہِ۔" مےٚ دوٚپُس، "روٗز آز ترٛیشہِ پٮ۪ٹھ روزدَر۔" بہٕ روٗدُس ترٛیشہِ پٮ۪ٹھ۔ وۄنۍ چھُکھ روزدَر؟ وٕچھ، وۄنۍ یی کیٛاہ چھُ کَران؟ گوٚبریا، بہٕ شۄنٛگُس 3 بَجہِ۔ مجبوٗری ٲس نہٕ کِہیٖنۍ۔ پَتہٕ اوس نہٕ ہُشارٕے سحرَن۔ نو، ژےٚ کٔرٕے مےٚ تیٖتۍ آلو سحرَن، ژٕ ووٚتھکھٕے نہٕ۔ اَتھو کَتہِ گژھٕ ہا ہُشار؟ نو، مےٚ اوس اَکہِ اَندٕ پٲکِستانُک غم، بیٚیہِ اَندٕ اوس پَنُن دم، بیٚیہِ اَندٕ اوس نِندرِ ہُنٛد ہم۔ تہٕ مےٚ ہیوٚک نہٕ پَتہٕ کِہیٖنۍ کٔرِتھ۔ ژٕ کَر وۄنۍ کٲم، ژٕ دار اَتہِ ہم ہم۔ اَہَن، سُہ ہاو چھُ تٔتی، دوٚپ، سُہ ہاو کَرِ تٔتی پیٖس پیٖس۔ اَتو گوٚبریا، نو، دوٚپمَے نو، بہٕ روٗدُس فاقے نہٕ، وۄنۍ روزا یِتھَے کٔنۍ۔ وۄنۍ دِمہٕ بہٕ ٹرٛاے، بہٕ وٕچھِ اگر سُہ ہُکُن یِکُن اوس دھیان تٔمِس، بہٕ دِمہٕ نٮ۪کھ مٲرِتھ۔ رۄپیہِ 100 دِمَے پَتہٕ۔ دِکھو رۄپیہِ 100 دِکھو۔ چٲنی ترٛےٚ دِمَے رۄپیہِ 100۔ نیر۔ تَمہِ دۄہ اوسُکھ وَنان، بہٕ دِمَے 10 رۄپیہِ، پَتہٕ دیُتُے نہٕ سُہ۔ ہتا دیُتمٕے نہٕ، نو، لُکَن تہِ دیُتمٕے 500، دیُن اَکہِ کۭتیٛاہ 500 دِتۍ۔ 500 تہِ اوسُکھ ژٕ دِوان، 10 رۄپیَن اوسُکھ نہٕ دِوانٕے۔ نیر وۄنۍ تار، نیر۔ بہٕ اَنَے کھٮ۪ن چیٖز۔ بَتہٕ پھوٚل تار۔ کر پھل ہے ملو گلا بولو، کر پھل ہے ملو گلا بولو۔ اما چھا کینٛہہ کھٮ۪ن چیٖزا چھا؟ ژیٹہٕ ہاکھ چھُ۔ تو، تو، ژٕ کیٛاہ ژھانڈان تو؟ ہے، بہٕ اوسُس وٕچھان، بَتہٕ چھا گوٚمُت تیار افطارٕ خٲطرٕ ہے؟ تو، وۄنۍ مانہِ بجے دۄہ، ژےٚ کیٛاہ گوٚوُے؟ تۄہہِ بہٕ جہل کیٛاہ چھِ کران؟ تَلہٕ، تَلہٕ، کیٛاہ چھُ أنٛدٕرۍ کِنۍ؟ تَلہٕ، یہِ أنٛدٕرۍ کِنۍ کیٛاہ چھُ یہِ؟ تہٕ یہِ ہا اوس ہاکھ۔ دود تھاو، بہٕ وَٹہٕ تھاوِ لَتہٕ۔ یہِ کَتھ کیُتھ چھُے؟ یہِ ہا اوس غریٖب اکھ، مےٚ دوٚپ تِمنٕے دِم، تِمن اوس غریٖبَس کیٛاہ دِکھ ہاکھ؟ تِمن اوس نہٕ شامن خٲطرٕ سیُنُے۔ مےٚ دوٚپ یِہوٚے دِمہٕ۔ یہِ کھیوٚو نہٕ ژوٚٹ تَلہٕ، زٮ۪و حظ، زٮ۪و۔ زٮ۪و۔ تہٕ ژےٚ تۄہہِ مٔمی ہِنٛدرِ چھُس روزدار۔ نہ، تیٚلہِ کَتھ کیُتھ چھُ یہِ؟ یہِ ہا اوس ہمساین کیُتھ، ہمساے۔ یہِ ہا اوس لڑکہٕ اکھ مےٚ دوس۔ نیرٕ ژٕ، پَژھنٕے وٕنۍ ٹوٚپُس اَتھ کَلَس، نیرٕ ژٕ۔ تہٕ زَن چھُ مےٚ وَنان کیٛاہ دود۔ شوقہٕ پرٛژھیم یِم بٔر زلے، عشقہٕ بٮ۪مٲرۍ کتہِ سنان بلے۔ شوقہٕ پرٛژھیم یِم بٔر زلے، عشقہٕ بٮ۪مٲرۍ کتہِ سنان بلے۔ تورٕ دوٚپنم آشے مُقامے، ژوٚلُم دِل ہیٚتھ یاری جانانے، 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 جانانے۔ نہ گوٚبریا، مےٚ ووٚن یہِ، مےٚ ووٚن نا اِموشنل بٲتھ، نہ مےٚ ووٚن یہِ پننِس پٮ۪ٹھ، نہ ژٕ کیٛاہ یہِ بہٕ نہ چھُس نہٕ اَتھ پٮ۪ٹھ اِموشنل، مےٚ تیٚلہِ پاکِستان کِس پٮ۪ٹھ۔ نہ وۄنۍ گٔیَکھ وۄنۍ کَڑٕ وۄنۍ کیٛاہ نہ، تِمن ؤسۍ تَتہِ ترٛٹہٕ گول، مےٚ کیٛاہ پاکِستان کٮ۪ن کَرُن؟ تیٚلہِ کَتھ؟ ماہِ رمضانُک ماز چھُ میٛانہِ۔ نہ، نہ، نہ۔ نہ، تیٚلہِ کیٛاہ چھُ؟ مےٚ دِتِم جواب۔ تِم چھِ ژےٚ دۄہَے پٮ۪وان، وۄنۍ کیٛاہ اوس وَدُن؟ تِم دیٛاونٲیِتھ نا ژےٚ، ژےٚ دیٛاونٲیِتھ نا جواب۔ مےٚ کیٛاہ کوٚرُے؟ نہ، ژےٚ یُس دوٚپُتھ کھٮ۪ن چیٖزَن کینٛہہ، بہٕ گوٚوُس تور بَتہٕ ژھانٛڈنہِ، تٔمۍ دِتۍ مےٚ جواب، دوٚپُن، یہِ چھا ڈُلۍ ڈِس۔ وۄنۍ اوٚنتھو کینٛہہ نہ؟ تہٕ وۄنۍ اوٚن مےٚ کھٔٹۍ کھٔٹۍ پانَے تَتہِ ژوٗرِ یہِ۔ نہ، ہۄکھٕر ٲسا، گاو ٲسا، داند اوسا، نہ ریڈ بُل اوسا، نہ یہِ کیٛاہ اوس؟ تَتہِ ییٚلہِ نہٕ اوسُے کینٛہہ، اوسا جانوَر؟ مےٚ دوٚپ، کھٮ۪کھ، کھٮ۪کھ نیوٗلٕے ہاکھ۔ مےٚ زَنَے خرگوش اوسُس، پَتہٕ رَٹہٕ ہا دَنٛدَن تَل۔ سۄ چھِ تَتہِ، سۄ چھِ تَتہِ جواب دِوان۔ ہَتو بَتہٕ میوٚنٛڈ اَن۔ گژھ دَپُس، ہو دَپُس، نوتوان چھُ نٮ۪برٕ کَنہِ، نٮ۪برٕ کَنہِ چھُ بِچور ہُہ نہ۔ دَپُس، تٔمۍ سٕے کیُتھ چھُ مُسافِرَس کیُتھ نہ۔ صاف ہاٹے رَتھ تَتہِ۔ ہَتو نہ، مُسافِرَس پٮ۪ٹھٕے چھُے تٔمِس دِل کۄمبلان۔ اگر مےٚ تٔمۍ جواب دِتی نا۔ مُسافِرٕے یوت گوٚو سُہ ہاو، ییٚمِس پٮ۪ٹھ زَنان مۄہنِوِس چھُ دِل کۄمبلان۔ بیٚیہِ کیٛاہ، ژٕ وٕچھَکھ نا، ییٚلہِ مُسافِر چھُنہ یِوان، سُہ وَنہِ نہٕ، ہے گَرِکیو خانٛدارو۔ سُہ دِیہِ نٮ۪برٕ کَنہِ کیٛاہ، ہے ہمشیرو چھا کانٛہہ راہِ خۄدا؟ اگر مےٚ ہے ہمشیرو، ہمشیرنٕے چھِنہ تِم پوشان، ہمشیر۔ بہٕ وَنَس تیٚلہِ سیوٚد، بہٕ دَپَس، یہِ چھُ پاپہٕ کھوٚر ڈوٗنۍ کھاو، اگر مےٚ تٔمۍ بیٚیہِ نہ، سُہ نہ کَرِ نہٕ بے عزتی، نیر ژٕ دَپَس، وَلہٕ بہٕ آزماو، آزماو بہٕ۔ میٛانہِ خۄدایا، بَتہٕ پھوٚل تہِ دِنہٕ یِم کھٮ۪نہٕ۔ مےٚ چھُ دَپان، بہٕ چھُس دَپان، مےٚ کیٛاہ گٔیاو آز، بہٕ روٗدیٛاس دُہٕلۍ کھالان۔ اما یہِ ہاکھ کوٚت گوٚو؟ بہٕ نے اوس ییٚتھی تھوٚو مےٚ۔ رَٹہِ رَٹہِ کیٛاہ چھَکھ ژھانٛڈان؟ ہَتو یہِ کَتہِ اوس؟ یہِ ہاے اوسُے اَپارِ وٕزَس منٛز تھوٚومُت کٔمۍ تام۔ نہ، یے مےٚ ییٚتٮ۪ن تھوٚومُت، ژٕ کیٛاہ چھُکھ واپَس وَنان؟ چانہِ نِدرِ اوس وٕزَس منٛز۔ دوٚپمے، نٮ۪برٕ کَنہِ چھُ مُسافِر اَکھٕے بِچور، سُہ ہاے چھُ نوتوان ہیوٗ بِچور۔ تٔمِس چھُ یہِ یِتھ پٲٹھۍ، تٔمِس اوس بِچارَس بَتہٕ میوٚنٛڈ اَکھ دیُن۔ اَدٕ ٲدۍ پٮ۪ٹھ ؤنۍ زِ ہا، ژےٚ ووٚنُتھ گۄڈٕ، ژٕ یہِ چھُکھ نا ژوٗرٕ سٕنٛدۍ پٲٹھۍ یِوان۔ مےٚ دوٚپ، ژٕ ما دِکھ بے عزتی، تَوَے اوسُس بہٕ منٛدچھان ہیوٗ وَننَس۔ آز چھُ اگر ژےٚ وَنہِ ہا، یہِ چھُ بیٚچھوٕنِس خٲطرٕ، بِچارَس نوتوانَس خٲطرٕ۔ مےٚ دوٚپ، خبر دِکھا نہ دِکھا، کیٛازِ اَڑٮ۪ن ہٕنٛز ماجہِ چھَنہٕ آسان کٔمی۔ مےٚ دوٚپ، ژٕ تہِ ما چھَکھ تِژھٕے۔ وۄتھ تہٕ وۄتھ تہٕ، وَلہٕ بہٕ دِمَے بَتہٕ پھوٚل۔ تُل، دِ بَتہٕ، دِ بَتہٕ۔ نو میٛانہِ خۄدایا، مےٚ زَن وۄنۍ میٛادٕ ووٚتھ ٹیٚنٛڈٮ۪ن منٛز، کھورٕ ٹیٚنٛڈٮ۪ن منٛز، مےٚ نہ چھِ تَران فِکری، نو مےٚ کٔر نہٕ وۄنۍ میٛادَس گوٚبریا۔ رَٹھ پاپہٕ۔ نو ترٛیشہِ سۭتۍ کیٛاہ گژھِ، بَتہٕ پھوٚل أنۍ زِ ہا۔ بَتہٕ تہِ ہاوُن یہِ مودِ کرٛٮ۪کہٕ، روزدٔری چھُ ہمسایہِ بوزان۔ اَن یُکُن۔ رَٹھ کھیٚو۔ یہِ کیٛاہ چھُ؟ یہِ حظ چھُے بَتہٕ۔ ہَتو نٮ۪برٕ چھِ بٲگراوان آستانَن پٮ۪ٹھ تٔہَر یِتھَے کٔنۍ، نو یہِ کیٛاہ چھُ اوٚنمُت بَتہٕ لِفافَس منٛز؟ نو أمِس کَتہِ وَنہٕ ہا یہِ چھُ ژےٚ کیُتھ، یہِ کَتہِ دِیہِ ہا پَلیٹَس منٛز؟ پالک، پالک پٔنیٖر، پالک آکھ مےٚ رنٛگن، الگ نِرنٛگن۔ کھیٚو، کھیٚو، آرام سان کھیٚو۔ مگر ہٮ۪س سان کھیٚو، یہِ نہٕ اورٕ کانٛہہ یی۔ ہَتو اورٕ، ژٕ کَر کٲم۔ رُکو، رُکو، رُکو۔ ماز رِستہٕ اَنوٕ رِستہٕ؟ ہَتو نا باورا، یِم گٔیے ژےٚ رۄپیہِ 30۔ یِمن کیٛاہ کَرٕ؟ یِم تھاو چَندَس، یِم گٔیے ژےٚ۔ مگر اَکھ چیٖز کَر، نٮ۪برٕ کَنہِ تھاو نظر۔ اگر آو کوٚر نا کانٛہہ، مےٚ دِ جلدی کرٛٮ۪کھ۔ ٹھیٖک چھُ، ٹھیٖک۔ کھیٚو، مگر جلدی کھیٚیہِ۔ نہ، مےٚ لَگن 2 مِنَٹ، نیر ژٕ، تھاو أتی نظر۔ بسم اللہ۔ آیو؟ نہ، اورٕ نہ آو نہٕ کانٛہہ، اورٕ نہ، یہِ وَن تہٕ بہٕ کیٛاہ کرٛٮ۪کھ دِمَے اگر اورٕ کانٛہہ آو؟ تو اگر اورٕ آوٕے نا کانٛہہ، اَوا۔ ژٕ دِس کرٛٮ۪کھ۔ بھاگو بھاگو پاپو شیر آ گیا۔ بھاگو بھاگو پاپو شیر آ گیا۔ شیر آ گیا۔ نیر ژھٕن مےٚ ہا کھیٚیہِ وۄٹھ، مےٚ دوٚپ آو ما کانٛہہ، نہ مےٚ دِیِو کھٮ۪نہٕ۔ بسم اللہ الرحمن الرحیم۔ بھاگو بھاگو پاپو شیر آ گیا۔ بھاگو بھاگو پاپو شیر آ گیا۔ بتہٕ پھوٚل دیٖہن کھٮ۪نہٕ، نہ وۄنۍ روٗزاو آز ینتن انسان دُہٕلۍ کھاو۔ بتہٕ پھوٚل دیٖہا کھٮ۪نہٕ میانہِ خۄدایا۔ آز گٔے غلطی۔ بسم اللہ الرحمن الرحیم۔ اے، کیٛاہ گوٚوُے؟ کۄس ترٛٹھ پیٚیہِ؟ یہِ کیٛاہ چھُ گوٚمُت؟ آز چھُ ماہِ مُبارک، کیٛاہ گوٚوُے؟ کیٛاہ؟ یہِ چھُ وَنان۔ بہٕ چھُس یہِ طوطن ترٛاوان۔ اے، کیٛاہ نہ گوٚوُے؟ کوترن، کاوَن، مےٚ دوٚپ، بُلبُلن، ژَرٮ۪ن۔ بہٕ کیٛازِ چھُ یہِ بۄنہٕ کَنہِ دِوان کرٛٮ۪کھ، بھاگو بھاگو؟ بہٕ آیَس کیبنہِ نظر دِنہِ۔ نہ حظ دِ، نہ بہٕ کَتہِ چھُس یہِ کھٮ۪وان، ہاں؟ ہے، نظر ترٛٹھ، 1 مِنٹ چھُتھ کھیوٚمُت، ترٛٹھ چھے ؤژھمٕژ۔ یہِ وٕچھ ہا مےٚ، مےٚ دوٚپ، پَتہٕ گژھِ نہٕ کوترَن لَگُن ٹیوٚٹھ، پَتہٕ گژھِ نہٕ طوطن۔ نظر دِنۍ، کھوٚتمُت وٕچھ، کوٚت چھُکھ، سِلیب پٮ۪ٹھ چھُکھ کھوٚتمُت۔ ہے، کیٛاہ گوٚوُے؟ یہِ ہسا چھِ گۄناہ کھٮ۪وان کھٮ۪وان۔ ہے، نہ حظ، بہٕ چھُس روزدار۔ ہے، نہ سا، مےٚ چھِ پَتہ ژٕ چھُکھ روزدار، اَوا۔ چانہِ ترٛہِ کھیوٚوُے مےٚ یہِ میوٚنٛڈ اَکھ، مےٚ دوٚپ، اگر بہٕ یِمَن طوطن ووطن کوترَن ترٛاوٕ نا، یِمَن زَن لوٚگ ٹیوٚٹھ۔ ہے، کیٛاہ مےٚ دوٚپ، ٹیٚشرٕ موٗجوٗب۔ یہِ ہسا چھِ گۄناہ، یہِ ہسا چھِ گۄناہ۔ کیٛاہ گوٚوُے؟ دِ کیبلہِ نظر، گوٚو ترٛٹھ۔ کَنَن دوٗر۔ کیٛاہ کَنَن دوٗر، کَنَن دوٗر؟ کیٛاہ ظہیٖر گوٚو؟ لگا، مےٚ ؤنۍ زِ ہا گۄڈٕ، یہِ چھُ اقبال۔ اَن، مےٚ ؤنۍ زِ ہا، یہِ چھُ کیبلہِ وول۔ بہٕ کوٚتَتھ یور؟ مےٚ کَتہِ اوس پَتہ یہِ کھسہِ اورٕ ہیوٚر؟ نہ، یہِ چھُ، یی ہا کیبل سنبھالنہِ، یہِ کیٛاہ رِشتہٕ منٛگنہِ یی ہا یور چون؟ أمۍ ییٚلہِ گیٹَس کوٚر نہٕ ٹھَس، مےٚ دوٚپ، کُس تام آو، تَوَے دِژ مےٚ کرٛٮ۪کھ، بھاگو بھاگو پاپا شیر آ گیا۔ تٔمۍ روٚٹُس بہٕ ہر کَن سیوٚدُے، سیوٚدُے۔ پَتہٕ کیٛاہ وَنہِ اِنسان؟ بہٕ گوس تَتٮ۪ن، تو کیٛاہ وَنَے ژےٚ بہٕ، وٲے۔ منٛدَچھ آسی گٔمٕژ، نو؟ اے، قہر۔ وٕچھ، اگر یہِ چھُنا چونُے۔ اہن، وۄنۍ کھوٚت مے ذِمہٕ، وۄنۍ کھوٚت مے ذِمہٕ۔ یہِ چھُ پَتہٕ کھسان لاسٹَس مے ذِمہٕ۔ اگر روزاوُکھ نارٕ گول ووت یِمن۔ کیٛاہ حظ یہِ؟ پاکِستان کیٛاہ اور؟ 3 بجہِ تام روٗدُس بہٕ ہُشارے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مےٚ گٔیے نا چٲنۍ اَکھ کَتھ مٔشتھٕے۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ ییٚتھۍ یوت موقعس منٛز ترٛاوان یہِ میڈیکل دُکان، ییٚلہِ میچ ویچ آسان؟ بیکلا۔ آ۔ بہٕ چھُس تھاوان تَتہِ اَکُے دوا۔ سُہ تہِ چھُ نا اَکُے دوا، کیٛاہ چھُکھ تھاوان؟ پریشر دواہٕے یوت۔ مےٚ چھُنا پَے ییٚلہِ انڈیا پٲکِستان یا پٲکِستانَس کُنہِ سۭتۍ میچ چھُ لگان، پَتہٕ چھُ پٮ۪وان پریشر دوا کھیوٚن۔ اَوَے موٗجوٗب۔ مگر پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ چھِ یِمن آسان کھسان، اَڑٮ۪ن پریشر وَسان، اَڑٮ۪ن پریشر کھسان۔ تِمے دوا چھِنا مےٚ تھٲمٕتۍ تَتہِ۔ وۄنۍ تھٲیزٮ۪کھ ڈایزوپامٕچ تہٕ بیٛاکھ تھٲے زہر بوتل، سۄ چیٚزِ پانَس۔ تو کالہٕ آسن ڈایریا گٔمٕتۍ، مےٚ آسن نہٕ ڈایریا دوا تہِ تھوٚومُت اَتہِ۔ یِمو چھِ کران بٔلۍ دربٕدٔری، یہِ کیٛاہ ژٕ روز نہ روزِ ہا، کٔرِہے دربٕدٔری ژےٚ۔ نہ، یہِ کیٛاہ، یِمو کٔر مےٚ پنٕنۍ پانہٕ، نہ، یہِ چھُ پانس مےٚ کٔمی۔ آے، بہٕ گژھٕ ہا پانہٕ آسُن مُسلمان تیُتھ۔ وۄنۍ کٔرۍ زِ کٲم، وۄنۍ چھَنہٕ مےٚ، پتہٕ چھَنہٕ مےٚ افطار پارٹی تھٲومٕژ مسجد خٲطرٕ، پتہٕ دِمے بہٕ تَمی ساتہٕ لٲر کھنٛڈ اکھ۔ نہ، افطار پارٹی بہٕ کرٕ نہ، تیوٗت چھُس نہ مُسلمان، بہٕ کیٛاہ گوٚو ژےٚ باورا، بہٕ چھُس پکہٕ مُسلمان افطارن۔ نہ، ژٕ چھُکھ دُہٕلۍ کھاو۔ ادٕ، تمیُک مطلب گوٚو بہٕ چھُس نہٕ افطار تہِ کرنہٕ، بہٕ چھُس نہٕ پوٗرٕ مُسلمانٕے۔ نو، افطار پارٹی کرِ سُے یُس روزدار آسہِ۔ ہتو، آز بہٕ چھُس نہٕ، مےٚ کیٛاہ کھیوٚو وۄنۍ؟ اہن، مےٚ کیٛاہ کھیوٚو؟ موہے وادُن، نیر ژَل۔ ژَل یَپٲرۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ پسند یِنس سۭتۍ سۭتۍ چھو تۄہہِ پَیی، لاسٹس چھِ أسۍ پننٮ۪ن ٹاپ فینن ہُنٛد ناو وَنان۔ تہٕ أزِکۍ یِم زَن ٹاپ فین زٕ چھِ، تِم چھِ یِتھ کٔنۍ: شانِک ڈار فرام مانلو تہٕ دوٚیمِس نمبرس پٮ۪ٹھ چھُ تنویٖر فرام ماگم۔ تنویٖر فرام ماگم، یِم چھِ سٲنۍ ٹاپ فین زٕ، یِمن 100 پلس کومنٹ چھِ، بیٚیہِ چھِ یِم مطلب واریاہ پرٛٲنۍ سبسکرایبر، بیٚیہِ شیئر پرٛٮ۪تھ کُنہِ جایہِ کوٚرمُت ویڈیو۔ تہٕ دِیِو اجازت أزکِس ویڈیوس، یہِ اوس یوٚتُے تامَتھ، تہٕ نٔیِس ویڈیوس منٛز سَمکھو بیٚیہِ اَکہِ لَٹہِ۔ السلام علیکم۔